حضرت ابوبکر سٕنٛدِس دستِ مبارکس پٮ۪ٹھ حضرت علی رضی اللہ عنہ تہِ بیعت حضرت زبیر بن عوام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ اگر أسۍ شیعہ نقطۂ نظریہ وٕچھو کہِ شیعہ چھُ کُلن انکار کران کہِ امیر المؤمنینن نسا کٔر نہٕ کٲنٛسہِ تہِ خلیفہٕ سٕنٛز بیعت کِہیٖنۍ تہِ نہٕ۔ ہاں، البتہ امیر المؤمنین علیہ السلام ٲسۍ پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ مدد کران، کیازِ تِم ٲسۍ اسلامس مدد کران۔ یتھ خٲطرٕ اسہِ خود امیر المؤمنین سٕنٛدۍ خطبات یا امیر المؤمنین سٕنٛدۍ کلام کٲفی۔ اہل تسننن ہُنٛد نظریہ کیٛاہ چھُ، ؤلِو سُہ زانو۔ گۄڈٕنیتھ اگر تاریخ طبریس کُنتھ نظر کرو، یتھ منٛز وننہٕ چھُ آمُت، خلیفہ دوم ہسا آو امیر المؤمنینس نِش، امہِ پتہٕ ووٚننس، اے علی، یا کر ژٕ بیعت، یا یہِ چون سر جدا کرنہٕ۔ یا یِتھے کٔنٮ۪تھ کتاب الامامہ والسیاسہس منٛز آمُت کہِ تِمو ہسا نیوٗ امیر المؤمنین زبردستی تہٕ امہِ پتہٕ آے أمِس بیعت ہٮ۪نہٕ۔ یعنی یہِ بیعت ٲس نہٕ رضامندی ہٕنٛز بیعت کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ ٲس زبردستی ہٕنٛز بیعت۔ یا یِتھے کٔنٮ۪تھ شرح نہج البلاغس منٛز ابن ابی حدید لیکھان کہِ امیر المؤمنین ہسا کٔر نہٕ بیعت کِہیٖنۍ تہِ نہٕ، ولی یُتھُے تِم وٕچھان چھِ کہِ لُکھ چھِ اسلامس نِش دوٗر گژھان، اسلام ہسا لوٚگ ختم گژھنہِ تہٕ امیر المؤمنین علیہ السلام چھِ یِمن کُنتھ جُکان۔ خلافت چہِ لالچہِ نہٕ کینٛہہ، بلکہِ یہِ چھُ امہِ موٗجوٗب یِمن کُنتھ وسان تاکہِ دیٖن بچایہِ۔ یعنی کُل مِلا کے یتنسن أسۍ اگر فکرِ تارو، یا چھنہٕ امیر المؤمنینن بیعت کٔرمٕژ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر اہل تسنن نقطۂ نظریہ چھُ تہِ، سُہ چھُ یہِ کہِ امیر المؤمنینن کٔر بیعت، ولی سۄ بیعت ٲس زبردستی۔